السلام علیکم۔ آز بناوو أسۍ گۄشتاب یکھٕنۍ، تِژھٕے یُس وازٕ چھُ بناوان۔ وازٕ وان سِنیو منٛز چھُ مےٚ پانس گۄشتاب سیُن واریاہ پسنٛد، تہٕ آز کرو أسۍ کوٗشش کہِ یہِ گۄشتاب یکھٕنۍ بناوو أسۍ تِژھٕے یِژھ أسۍ وازوانس منٛز کھٮ۪وان چھِ۔ تہٕ پٔکِو کرو أسۍ جلدی جلدی شروٗع۔ یتھ ترٛاموٗ پٔتلس منٛز چھِ مےٚ نِمٕتۍ 2 لیٖٹر یِم زامہٕ دۄد۔ ییٚلہِ تہِ یکھٕنۍ آسہِ بناوٕنۍ، زامہٕ دۄد چھُ آسان ہنا زیادَے پہم نیُن۔ تہٕ یتھ ترٛاوٕ بہٕ ییٚتٮ۪ن یہِ رِفاین تیٖل، یہِ چھُس بہٕ کران 4 بٔڑۍ چمچہٕ استعمال۔ تُہۍ ہیٚکِو پننہِ حساب ترٛٲوِتھ۔ بیٚیہِ ترٛاوٕ بہٕ یِم نوٗنہٕ چمچہٕ 1.5 یتھ۔ تہٕ وۄنۍ اوٚن مےٚ یہِ چھونٛپ تہٕ یتھ دِمو أسۍ چھۄکھ یتھ دۄدس۔ یتھ چھُ صحیح پٲٹھۍ چھۄکھ دیُن۔ تہٕ اگرے تۄہہِ 1 کِلوٗ ماز آسہِ، تتھ ہیٚکِو تُہۍ 2 لیٖٹر یہِ زامہٕ دۄد استعمال کٔرِتھ۔ اگرے گرٕ کُلی زامہٕ دۄد آسہِ، سُہ گوٚو زیادَے اصل، تِکیازِ گرٕ کُلی زامہٕ دۄدس چھُ واریاہ مزٕ یِوان۔ تہٕ یہِ رلاوہون أسۍ صحیح، یتھ دِمو أسۍ صحیح پٲٹھۍ چھۄکھ۔ یکھٕنۍ بناوٕنۍ تہِ چھِ اکھ کلاکٲری، تہٕ اتھ منٛز چھُ صبر آسان واریاہ کرُن۔ تہٕ امہِ برونٛہہ تہِ چھِ مےٚ کینٛہہ یکھنہِ تۄہہِ سۭتۍ شیر کرِمژ۔ یپٲرۍ چھِ سٲنۍ پوش تہِ پھٔلمٕتۍ، اللہ تعالیٰ پھٔلرٲیِن اسہِ تہِ یِتھے کٔنۍ۔ یپٲرۍ زول مےٚ گیس، گیسس پٮ۪ٹھ تھاوٕ بہٕ یہِ پٔتلہٕ وۄنۍ، تہٕ لگاتار روزو أسۍ یتھ وۄنۍ کھلن دِوان۔ أسۍ دِمو یتھ تیوٗت کال کھلن وۄنۍ، یوٗت کال یتھ وۄنۍ گرٛٮ۪کھ یِیہِ۔ تہٕ ییٚتٮ۪ن چھُ خاص خیال تھاوُن کہِ دۄد گژھِ نہٕ پھٹُن کینٛہہ، تہٕ دۄد پھوٚٹ تہِ نہٕ کِہیٖنۍ۔ تہٕ گیس تھاوو أسۍ وۄنۍ لوٚت، تہٕ تھاوو أسۍ یہِ لٔتسٕے پٮ۪ٹھ، یوٗت کال یتھ گرٛٮ۪کہٕ زٕ ژور یِن۔ تہٕ امہِ پتہٕ تھاوٕ بہٕ گیسس پٮ۪ٹھ یہِ بوٚڑ ہیوٗ دیٖگچہِ، تہٕ یہِ دۄد یُس اَسہِ تیار کوٚر، یہِ پھِرہون أسۍ ییٚتھۍ منٛز۔ امہِ پتہٕ ترٛاوٕ بہٕ یتھ یہِ دالچیٖن پیوٗنٛت اکھ، بیٚیہِ ترٛاوہوس یِم شےٚ ستھ سبٕز ٲلہٕ، بیٚیہِ ترٛاوہوس یِم بٕڈٕ ٲلہٕ زٕ، بیٚیہِ ترٛاوہوس یِم مرژٕ پھٔلۍ زٕ پانٛژھ، بیٚیہِ ترٛاوہوس یِم رۄنٛگہٕ پھٔلۍ ترٛےٚ، بیٚیہِ ترٛاوو أسۍ یہِ بٲدیان پاوڈر 2 چمچہٕ، بیٚیہِ ترٛاوہوس یہِ دانہِ وَل پاوڈر 1 چمچہٕ، بیٚیہِ ترٛاوو أسۍ ییٚتٮ۪ن یہِ شونٛٹھ پاوڈر اوٚڑ چمچہٕ، بیٚیہِ ترٛاوو أسۍ یہِ پُدنہٕ، یہِ چھُ گرٕ کُلی پُدنہٕ ہوٚکھ، یہِ ترٛاوٕ بہٕ یَتھ 1 چمچہٕ، بیٚیہِ ترٛاوٕ بہٕ یہِ رُہُن تہٕ أدرکھ پیسٹ 2 چمچہٕ لۄکٹی۔ گرِکۍ ٲسۍ سالس گٔمٕتۍ تہٕ یِمو چھِ اورٕ أنۍمٕتۍ یِم گۄشتابہٕ پھٔلۍ، أڑۍ چھِ لۄکٕٹۍ، أڑۍ چھِ بٔڑۍ۔ تہٕ آز بناوو أسۍ یِمنٕے ریڈی میڈ گۄشتاب پھلٮ۪ن یہِ یکھٕنۍ۔ ییٚلہِ تہِ أسۍ سالہٕ پٮ۪ٹھ ناٹہِ ہن اَنو یا یِم گۄشتاب لۄکٕٹۍ پھٔلۍ اَنو، اَتھ ہٮ۪کو أسۍ یہِ یکھٕنۍ بنٲیِتھ۔ تہٕ یِم گۄشتاب پھٔلۍ ترٛاوَکھ بہٕ ییٚتھۍ دۄدَس منٛز، یُس اَسہِ تیار کوٚر۔ وٕچھِو حظ، أسۍ ہٮ۪کو مازَس تہِ گرِ بنٲیِتھ، مگر یِم ٲسۍ مےٚ موٗجوٗدٕے گرِ تہٕ أسۍ کرو یِمے استعمال۔ بیٚیہِ ترٛاوٕ بہٕ یہِ آبہٕ لیٖٹر 1 یَتھ، تہٕ بیٚیہِ ترٛاوٕ بہٕ یہِ ؤرٕکھ گٮ۪و۔ ؤرٕکھ گٮ۪و ترٛاوٕ بہٕ یَتھ یہِ 2 چمچہٕ۔ تۄہہِ یُس تہِ گٮ۪و چھُو، تُہۍ ہیٚکِو سُہ استعمال کٔرِتھ۔ اَمہِ سۭتۍ چھُ اَتھ واریاہ مَزٕ گژھان۔ ییٚتٮ۪ن ترٛاوٕ بہٕ ییٚتہِ کھوٗپرٕ پاوڈر چمچہٕ 2، بیٚیہِ ترٛاوٕ بہٕ یِم کینٛہہ ڈرٛاے فرٛوٗٹٕس۔ یہِ کھوٗپرٕ پاوڈر چھُ ییٚتٮ۪ن آپشنل، تہٕ ڈرٛاے فرٛوٗٹ تہِ ہیٚکِو تُہۍ ییٚتٮ۪ن سِکِپ کٔرِتھ، اَمہِ بغٲر بنٲیِتھ۔ تہٕ سۭتی دِمہوس کھلن وۄنۍ صحیح پٲٹھۍ، تہٕ پیارو أسۍ وۄنۍ یوٗت کال وۄنۍ یَتھ گرٛٮ۪کھ یِیہِ۔ تہٕ یُتھُے یَتھ گرٛٮ۪کھ یِیہِ، تہٕ أسۍ تھاوو یَتھ پٮ۪ٹھٕ وۄنۍ ڈَکھنہٕ، تَلہٕ تھاوو أسۍ وۄنۍ یَتھ لوٚتُے، تہٕ أڑِس گھنٹَس کَرہون أسۍ یہِ تیار، یوٗت کال یہِ وۄنۍ رَس شرٛوپہِ۔ اوٚڑ گھنٹہٕ گٔژھِتھ تُلو أسۍ ڈَکھنہٕ تھوٚد، تہٕ سٲنۍ گۄشتاب یَکھٕنۍ چھِ تیار۔ وٕچھِو حظ، یُس اَسہِ یہِ گۄشتاب ترٛایو بوٚڑ ہیوٗ، یہِ کوٗتاہ ہُنیومُت چھُ پَتہٕ۔ یہِ چھُ ہُنان پَتہٕ یَتھ یَکھنہِ منٛز، ماشاء اللہ، زبردست۔ تہٕ یَکھٕنۍ تہِ چھِ مۄٹیمٕژ۔ آہا ہا۔ تہٕ اورٕ چھُ برابر وازوان مُشُک یِوان، زبردست۔ أسۍ تھاوو وۄنۍ یہِ گیس بنٛد تہٕ والہون أسۍ یہِ دیٖگچہِ بۄن۔ وٕچھِو حظ، ماشاء اللہ، زبردست۔ یَپٲرۍ اوٚن مےٚ بوٚڑ ہیوٗ بانہٕ تہٕ یہِ گۄشتاب یَکھٕنۍ پھِرہون أسۍ ییٚتھۍ منٛزٕے۔ أسۍ ہٮ۪کو گرِ تہِ مازَس یہِ گۄشتاب یَکھٕنۍ بَنٲیِتھ، تہٕ مگر اَتھ چھِ تھوڑا سا محنت لَگان، تہٕ یَتھ کامہِ منٛز محنت یی کرنہٕ، سۄ کٲم چھِ اَصٕل گژھان۔ یہِ گۄشتاب یَکھٕنۍ پھِر اَسہِ یَتھ بانَس منٛز، تہٕ اَمہِ پَتہٕ سجاوہون أسۍ ییٚمہِ پُدنہٕ سۭتۍ یہِ، تہٕ کھٮ۪مون أسۍ یہِ تٔتِس تٔتِس بَتَس سۭتۍ۔ وٕچھِو حظ، کہِ زبردست یَکھٕنۍ بَنے اَسہِ۔ تہٕ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزِچ گۄشتاب یَکھٕنۍ پَسنٛد آمٕژ۔ تُہۍ تہِ بَنٲیزیو، بیٚیہِ ٲسۍزیو وَنان اَسہِ کمنٹ سیکشنَس منٛز کہِ کِژھ چھو باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ اِنشاء اللہ أسۍ سَمکھو بیٚیہِ کینٛژھن مَزٕدار ریسِپیَن سۭتۍ۔ تُہۍ تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔